شرعی احکام بوزنہٕ پتہٕ تہِ سُہ انسان چھُ پنٕنۍ نٮ۪ماز ضایع کران۔ تِکیازِ واریاہن جاین وٕچھ اَسہِ، گوٚو اَسہِ ذٲتی تجرُبہٕ گوٚو مےٚ کہِ کینٛژن بُزرگن ووٚن کہِ نٮ۪ماز لاگ سا کھڑا پتہٕ بیٚہہ پتہٕ حظ۔ مگر مےٚ وٕچھ پننیو أچھو، واللہ، کُنہِ ساتہٕ چھُ آسان بہٕ، تٔمِس چھُ باسان کہِ مےٚ چھُنہٕ مولوی صٲب وٕچھان کینٛہہ، سُہ لاگان پتھر بِہِتھ نٮ۪مازس، مےٚ ییٚلہِ وٕچھان پتہٕ لاگان کھڑا حظ۔ گوٚو أمِس اِنسانَس چھُنہٕ دراصل یہِ چیٖز ہضم گوٚمُت کینٛہہ، حالانکہِ مےٚ چھُنہٕ اَتھ منٛز کٕہٕنۍ نۄقصان۔ اَسہِ چھِ ذِمہٕ دٲری، یہِ ممبر چھُ اَسہِ ہیٚچھناوان، یہِ مقام تہٕ منصب چھُ اَسہِ یہِ ذِمہٕ دار بناوان کہِ اگر اَسہِ دیٖنُک کانٛہہ علم چھُ، اگر اَسہِ کُنہِ شرعی حُکم کانٛہہ علم چھُ، یہِ چھُ اَسہِ واتناوُن تٔمِس اِنسانَس نِش ییٚمِس نہٕ اَمِچ پَے چھِ، تِکیٛازِ یِہوٚے چھِ سانہِ خٲطرٕ انشاءاللہ فلاح تہٕ بہبوٗد، وَنَن وٲلِس خٲطرٕ تہِ اور بوزَن وٲلِس خٲطرٕ۔ تِکیٛازِ ییٚلہِ وَنَن وول شرعی رہنمٲیی کَرِ اور لُکھ بوزَن، پَتہٕ کَرَن اَتھ پٮ۪ٹھ عمل، انشاءاللہ بَنہِ یہِ سارنٕے خٲطرٕ دُنیاہَس منٛز تہِ اور آخرتَس منٛز تہِ کامیٲبی ہُنٛد سبب۔ اللہ تعالیٰ دِیِن اَسہِ یِمَن احکامَن پٮ۪ٹھ عمل کَرُن۔ نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فقد ضل وغوى، ولا يضر إلا نفسه ولا يضر الله شيئا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله عز وجل: أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. آمين يا رب العالمين. اللہ تعالیٰ سٕنٛز چھِ بے شمار تعریف، ییٚمۍ رب العالمیٖنن پننہِ فضلہٕ سۭتۍ، پننہِ رحمتہٕ سۭتۍ أسۍ مسلمان پننِس یتھ گرس منٛز بیٚیہِ اکہِ پھِرِ بصحت سلامت ایمان کِس حالتس منٛز جمع کٔرۍ۔ اللہ تعالیٰ تھٲیِن اَسہِ ییٚتہِ یورٕ تہِ بصحت سلامت، اَسہِ تھٲیِن ہمیشہِ ایمان کِس حالتس منٛز، اور ییٚمہِ ساتہٕ أسۍ ییٚمہِ دُنیا منٛز نیرو، اللہ تعالیٰ تھٲیِن اَسہِ حسنِ خاتمہ نصیب۔ حمد و ثنا پتہٕ ٲسِن درود و سلام بر ذات خیر الانام محمد رسول اللہ صلی اللہ علیہ وسلم۔ چونکہ سفر کٮ۪ن احکامن متعلق چھُ اکھ سلسلہٕ موضوعاتن ہُنٛد جٲری، اور آز تہِ کرٕ بہٕ یِمے سفرٕکۍ احکام بیان۔ ٲخری خطبس منٛز ٲسۍ أسۍ تۄہہِ برونٛٹھ کَنہِ سفرس منٛز یا سفرٕ بغٲر کُنہِ ساتہٕ ییٚلہِ مُسلمانس ضروٗرت چھِ محسوٗس گژھان زٕ نٮ۪مازٕ یِکوَٹَے پرنس، اتھ مُتعلق ٲسۍ أسۍ شرعی احکام بیان کران۔ اور امہِ ساتہٕ بوٗزوٕ تۄہہِ کہِ عبداللہ بن عباس رضی اللہ تعالیٰ عنہ سُنٛد یُس حدیث چھُ، اتھ مُتعلق اہلِ علمن ہٕنٛز توجیہات۔ چونکہ سفرس منٛز ییٚمہِ ساتہٕ اکھ مُسلمان زٕ نٮ۪مازٕ جمع چھُ کران، اتھ منٛز چھُ اکھ مسلہٕ امہِ حوالہٕ کہِ یُتھ نہٕ کٲنٛسہِ مُسلمانس یہِ شک روزِ، اگر بہٕ زٕ نٮ۪مازٕ یِکوَٹَے جمع کرٕ، یِم چھِ مےٚ پوٚتُس پتہٕ پرنہِ۔ اتھ مسلس منٛز چھِ یہِ وضاحت ضروٗری کہِ یِکوَٹَے زٕ نٮ۪ماز پرنس چھُنہٕ شرط کینٛہہ کہِ أسۍ پرو یِم یکے بعد دیگرے پوٚتُس پتہٕ، تِکیازِ یُس شریعتُک اتنس مقصد چھُ أکِس انسانس سہوٗلت دِنۍ، سُہ سہوٗلتُک تقاضہٕ چھُ کہِ اگر مُسلمان یژھِ، یہِ ہیٚکہِ أکِس وقتس منٛز اکہِ ساتہٕ اکھ نٮ۪ماز پٔرِتھ اور أتھۍ وقتس منٛز پرِ کینٛہہ ٹایم بعد بیٛاکھ نٮ۪ماز۔ یعنی دۄشوٕنی نٮ۪مازن ہُنٛد یِکوَٹَے جمع کرُن چھُنہٕ شرط کینٛہہ، بلکہِ یُس شریعتس منٛز أمِس سہوٗلت آیہِ دِنہٕ۔ بہٕ دِمہٕ مثال، تِکیازِ مثالہِ سۭتۍ چھُ مسلہٕ واضح گژھان۔ اگر أکۍ اِنسانن ظہر نٮ۪ماز وِزِ عصر نٮ۪ماز تہِ پٔر، أمِس چھُ اِرادٕ بہٕ کرٕ زٕ نٮ۪مازٕ یِکوَٹَے جمع۔ أمۍ پٔر ظہر نٮ۪مازِ پتہٕ یا أمۍ پٔر ظہر اذانہِ پتہٕ پٔر أمۍ ظہر نٮ۪ماز۔ أمِس چھُ اِرادٕ کہِ بہٕ ہسا کرٕ جمع، یا أمِس چھُنہٕ اِرادٕ بہٕ کرٕ جمع۔ گنٹہٕ کھنٛڈ گوٚو یا 2 گنٹہٕ گٔے، وُنہِ چھُ ظہرُک وقتٕے۔ أمِس آو خیال کہِ بہٕ کرٕ دۄن نٮ۪مازن جمع، اَمہِ ساتہٕ پرِ یہِ عصر نٮ۪ماز۔ أمِس چھُنہٕ یہِ سونٛچُن کہِ مےٚ کیٛازِ پٔر نہٕ ظہرس سۭتۍ یہِ عصر، بلکہِ شریعتس منٛز چھُ اَمہِ چیٖزُک اجازت کہِ اگر اِنسان دۄن نٮ۪مازن جمع کرِ، پوٚتُس پتہٕ پرنٕچ چھَنہٕ شرط کینٛہہ۔ یہِ چھُ اکھ مسلہٕ۔ اور دوٚیِم مسلہٕ، ییٚمۍ اِنسانن سفرس منٛز آسہِ زٕ نٮ۪مازٕ جمع کرِمَژٕ، اکھ اِنسان چھُ، یہِ چھُ سفرس منٛز، أمۍ کرِ ظہر تہٕ عصر یا مغرب تہٕ عشاء کوٚر أمۍ جمع، اور اَمہِ پتہٕ چھُ یہِ واتان پنُن گرٕ۔ اَمہِ ساتہٕ چھُ آسان دوٚیمہِ نٮ۪مازِ ہُنٛد وقت، مگر أمۍ چھِ یہِ نٮ۪ماز آلریڈی قصر کٔرِتھ پٔرمٕژ، بیٚیہِ چھُ جمع کٔرِتھ پوٚرمُت۔ ییٚمہِ ساتہٕ یہِ پنُن گرٕ ووت، اَمہِ ساتہٕ چھُ دوٚیمہِ نٮ۪مازِ ہُنٛد وقت۔ مثال وَنہٕ بہٕ، اگر کٲنٛسہِ اِنسانن ظہر تہٕ عصر یِکوَٹَے پوٚرمُت چھُ سفرس منٛز، اور سفرس منٛز ہیٚکہِ اِنسان قصر تہِ کٔرِتھ، یہِ ہیٚکہِ جمع تہِ کٔرِتھ۔ أمۍ پرِ زٕ زٕ رکٲژ، ظہر زٕ رکٲژ، عصر زٕ رکٲژ سفرس منٛز۔ أمۍ کوٚر جمع تہِ، بیٚیہِ کوٚرُن قصر تہِ۔ اَمہِ پتہٕ چھُ یہِ پنُن گرٕ واتان، وُنہِ چھُ آسان عصر وقت موٗجوٗد، یعنی وُنہِ چھُنہٕ آسان آفتاب غروٗب گوٚمُت کینٛہہ، عصرُک وقت چھُ وُنہِ موٗجوٗد، مگر چوٗنٛکہِ أمۍ چھِ نٮ۪ماز آلریڈی ادا کٔرمٕژ قصرٕ سۭتۍ بیٚیہِ جمع سۭتۍ، أمِس چھَنہٕ یہِ نٮ۪ماز دۄہراوٕنۍ کینٛہہ، تِکیٛازِ اعتبار چھُ تَمہِ وقتُک یَتھ وقتَس منٛز أمۍ یہِ نٮ۪ماز پٔر۔ بہٕ وَنہٕ بیٚیہِ اَکہِ لَٹہِ، اگر کٲنٛسہِ اِنسانَن زٕ نٮ۪مازٕ یِکوَٹَے جمع کَرِ، قصر پٔرٕن، ظہر تہٕ عصر پٔرٕن یِکوَٹَے، یا مغرب تہٕ عشاء پٔرٕن یِکوَٹَے، اَمہِ پَتہٕ ووت یہِ پَنٕنِس منزلِ مقصوٗدَس دوٚیمہِ نٮ۪مازِ وقت۔ وُنہِ چھُ دوٚیمہِ نٮ۪مازِ ہُنٛد، یعنی عصرُک وقت چھُ وُنہِ موٗجوٗد، یا عشاء نٮ۪مازِ ہُنٛد وقت چھُ یہِ موٗجوٗد، مگر أمۍ چھِ آلریڈی یہِ نٮ۪ماز پٔرمٕژ سفرَس منٛز قصر کٔرِتھ اور بیٚیہِ جمع کٔرِتھ۔ ییٚمہِ ساتہٕ یہِ پَنُن گَرٕ واتہِ، وُنہِ آسہِ دوٚیمہِ نٮ۪مازِ ہُنٛد وقت موٗجوٗد، أمِس چھَنہٕ یہِ نٮ۪ماز لوٹاوٕنۍ کینٛہہ۔ اور اَتھ سۭتۍ چھُ یہِ مسلہٕ تہِ پٲدٕ گژھان کہِ اگر کُنہِ ساتہٕ اِنسانَس غالب گُمان آسہِ کہِ بہٕ ہٮ۪کہٕ دوٚیمہِ نٮ۪مازِ ہِنٛدِ وقتہٕ پَنُن گَرٕ وٲتِتھ، کیٛاہ یہِ ہیٚکیٛاہ جمع کٔرِتھ؟ یہِ ہیٚکہِ جمع کٔرِتھ۔ وُنہِ چھُ أمِس اِنسانَس پَے کہِ مثلاً کانٛہہ اِنسان چھُ سفرَس منٛز، اِنسان چھُ جیٚمہِ پٮ۪ٹھ پَکان، یہِ ووت اسلام آباد یا قٲضی ووت، اتہِ چھُ عصر نٮ۪ماز، اتہِ چھِ ظہر نٮ۪مازِ وقت۔ أمۍ پٔر ظہر نٮ۪ماز اور أمِس چھِ پَے کہِ بہٕ واتہٕ سرینگر عصر نٮ۪مازِ وقتہٕ۔ کیٛاہ یہِ ہیٚکیٛاہ اَمہِ ساتہٕ اَتھ سفرَس دوران سۄ نٮ۪ماز تہِ پٔرِتھ یۄس أمِس گرٕ واتنہٕ وِزِ آسہِ فرض گٔمٕژ؟ اَتھ چھُ اِجازت۔ یعنی اگر یہِ قٲضی گُنٛڈ پران چھُ نٮ۪ماز یا اسلام آبادَس منٛز نٮ۪ماز پران چھُ، ظہر نٮ۪ماز، اور یہِ پَرِ اَمہِ ساتہٕ قصر نٮ۪ماز، یہِ ہیٚکہِ اَمہِ ساتہٕ جمع تہِ کٔرِتھ۔ تِکیٛازِ اگر ژےٚ أمِس غالب گُمان آسہِ کہِ بہٕ واتہٕ عصر کہِ وقتہٕ واتہٕ بہٕ پَنُن گرٕ۔ یِتھے پٲٹھۍ چھُ اکھ مسلہٕ، ییٚمہِ ساتہٕ اکھ مُسافِر کُنہِ علاقس منٛز سفرس دوران تتہِ کٮ۪ن لوٗکن سۭتۍ جمعہ نٮ۪ماز پرِ۔ اگر کانٛہہ مُسافِر کُنہِ علاقس منٛز گوٚو اور اتہِ کٮ۪ن لوٗکن سۭتۍ چھُ یہِ جمعہ نٮ۪ماز پران، چوٗنٛکہِ أمِس مسافرس پٮ۪ٹھ چھُنہٕ جمعہ فرض کینٛہہ، مگر أمۍ پوٚر فرض، أمۍ پوٚر یہِ جمعہ نٮ۪ماز اتہِ کٮ۪ن لوکل لوٗکن سۭتۍ۔ امہِ پتہٕ ہیٚکہِ نہٕ یہِ اتھ جمعہ سۭتۍ عصر نٮ۪ماز جمع کٔرِتھ کینٛہہ۔ حالانکہِ سفرس منٛز ہیٚکہِ ہا یہِ زٕ نٮ۪ماز جمع کٔرِتھ، مگر ییٚمہِ ساتہٕ أمۍ اتہِ کٮ۪ن لوکل لوٗکن سۭتۍ جمعہ نٮ۪ماز پٔر، یۄس نہٕ أمِس پٮ۪ٹھ فرض ٲس، امہِ پتہٕ چھُنہٕ أمِس اجازت کہِ یہِ ہیٚکہِ امہِ ساتہٕ عصر پٔرِتھ۔ یہِ کرِ یہِ سفرٕچ یہِ سہوٗلت اختیار کہِ وۄنۍ کرٕ بہٕ جمع۔ تِکیٛازِ یُس نہٕ أمِس پٮ۪ٹھ چیٖز فرض اوس، أمۍ کوٚر سُہ ادا۔ امہِ پتہٕ چھَنہٕ أمِس گُنجٲیِش یہِ کیٛاہ ہیٚکہِ عصر نٮ۪ماز اَمی ساتہٕ پٔرِتھ، بلکہِ عصر نٮ۪ماز چھِ أمِس پننِس وقتس پرٕنۍ۔ ہاں، البتہ اگر یہِ اتھ علاقس منٛز تتہِ کٮ۪ن لوٗکن سۭتۍ جمعہ پرِ نہٕ، تِکیٛازِ أمِس پٮ۪ٹھ چھُنہٕ جمعہ فرض کینٛہہ، امہِ ساتہٕ پرِ یہِ ظہر اور ظہر سۭتۍ ہیٚکہِ عصر جمع کٔرِتھ۔ یہِ مسلہٕ تہِ گژھِ واضح گژھُن کہِ اگر مُسافِر کُنہِ سفرٕ کِس علاقس منٛز تتہِ کٮ۪ن لوٗکن سۭتۍ جمعہ چھُ پران، یہِ ہیٚکہِ نہٕ امہِ ساتہٕ عصر نٮ۪ماز اتھ جمعہ سۭتۍ جمع کٔرِتھ کینٛہہ۔ یِتھے پٲٹھۍ چھُ بیٛاکھ مسلہٕ، اگر کانٛہہ اِنسان پننہِ گرِ نیران چھُ، کانٛہہ اِنسان درٛاو 2 بجے پننہِ گرِ، امہِ ساتہٕ اوس آلریڈی ظہر وقت دٲخل گوٚمُت، مگر أمۍ پٔر نہٕ وُنہِ نٮ۪ماز کِہیٖنۍ۔ کانٛہہ اِنسان درٛاو ظہر بانگہِ پتہٕ، درٛاو پننہِ علاقہٕ پٮ۪ٹھٕ، وُنہِ چھَنہٕ أمۍ ظہر نٮ۪ماز ادا کٔرمٕژ کینٛہہ اور أمۍ کوٚر سفر شروٗع۔ اور ییٚمہِ ساتہٕ یہِ وۄنۍ بیٚیِس علاقس منٛز واتان چھُ اور اتہِ چھُ واتان أمِس عصر وقت، یہِ ہیٚکہِ یہِ ظہر نٮ۪ماز تہٕ عصر نٮ۪ماز قصرِ سان تہٕ یِکوَٹَے پٔرِتھ۔ حالانکہِ اتنس چھُ یہِ مسلہٕ پٲدٕ گژھان کہِ ییٚمہِ ساتہٕ یہِ ظہر وِزِ درٛاو پننہِ علاقہٕ منٛز، امہِ ساتہٕ ٲس أمِس ظہر نٮ۪ماز فرض گٔمٕژ، مگر أمۍ کٔر یہِ مؤخر، اور مؤخر کرنس چھُ اجازت۔ بہتر چھُ کہِ انسان پرِ پرٛٮ۪تھ کانٛہہ نٮ۪ماز اول وقتس، مگر اگر أمۍ انسانن مؤخر کٔر، یہِ چھُ سفرٕچ تیٲری سۭتۍ، أمۍ پٔر نہٕ 2 بجے تام یا 2:30 بجے تام پٔر أمۍ نٮ۪ماز، امہِ پتہٕ درٛاو یہِ پننہِ علاقہٕ پٮ۪ٹھٕ، یہِ ووت تتھ علاقس منٛز ییٚتہِ أمِس قصر کرنُک اجازت چھُ، امہِ ساتہٕ پرِ یہِ ظہر نٮ۪ماز تہِ تہٕ عصر نٮ۪ماز، یہِ کرِ دۄشوٕنی نٮ۪مازن منٛز قصر اور جمع تہِ کرِ۔ چوٗنٛکہِ یِم چھِ تِم پیچیدٕ مسائل یِم سمجھنٕچ اسہِ ضروٗرت چھِ۔ اگر نہٕ کٲنٛسہِ فکرِ ترِ، بہٕ چھُس نٮ۪مازِ پتہٕ موٗجوٗد، تِکیٛازِ مسلس گژھِ ہمیشہِ وضاحت گژھٕنۍ۔ اگر کٲنٛسہِ انسانس ذہنس منٛز کانٛہہ چیٖز اوس، فکرِ توٚرُس نہٕ اور سُہ کرِ اتھ پٮ۪ٹھ پتہٕ عمل، تمیُک چھُنہٕ ذمہٕ دار مولوی صٲب آسان کینٛہہ، بلکہِ یُس چیٖز اسہِ اشکال گژھِ، یُس چیٖز نہٕ اسہِ سمجھِ، دیٖنس منٛز چھُنہٕ اسہِ جلد بٲزی ہُنٛد کٕہٕنۍ تہِ موقعہٕ، بلکہِ أسۍ کرو انشاءاللہ دیٖنس منٛز رہنمٲیی حٲصِل، أسۍ تہِ ہیٚچھو اور تُہۍ تہِ ہیٚچھِو انشاءاللہ۔ گوٚو یُس انسان وقتٕچ نٮ۪ماز تتھ جایہِ پران چھُ ییٚتہِ أمِس سفرس منٛز قصر کرنس اجازت چھُ، اتنس ہیٚکہِ یہِ سۄ نٮ۪ماز تہِ قصرِ سان پٔرِتھ، تِکیازِ اعتبار چھُ یتھ وقتس منٛز أمۍ یہِ نٮ۪ماز ادا کٔر یا یتھ جایہِ أمۍ یہِ نٮ۪ماز ادا کٔر۔ چوٗنٛکہِ یتھ جایہِ یہِ نٮ۪ماز ادا کران چھُ، تتہِ چھُ أمِس اجازت قصر کرنس، لہذا کٔرِتھ ہیٚکہِ یہِ نٮ۪ماز تہِ قصر کٔرِتھ۔ اَمہِ پتہٕ چھُ اکھ مسلہٕ روزان، سُہ گوٚو فلایٹہِ منٛز نٮ۪ماز پرٕنۍ یا یِتھے پٲٹھۍ ناوِ منٛز نٮ۪ماز پرٕنۍ یا ٹرینہِ منٛز نٮ۪ماز پرٕنۍ۔ چوٗنٛکہِ یہِ چھُ سُہ مسلہٕ یَتھ متعلق واریاہ زیادٕ سوال چھِ گژھان۔ گۄڈٕنِکِس خطبس منٛز ووٚن مےٚ ییٚتہِ آدابِ سفرن منٛز کہِ رسول کریم صلی اللہ علیہ وسلمن ہُنٛد عادت مبارکہ اوس، تِم ٲسۍ سوارِ پٮ۪ٹھ نوافل ہُنٛد اہتمام کران۔ رسول کریم صلی اللہ علیہ وسلم ٲسۍ سوارِ پٮ۪ٹھ نوافلن ہُنٛد اہتمام کران۔ وۄنۍ اَسہِ تہِ پزِ ٹرینہِ منٛز، ناوِ منٛز یا جہازس منٛز باوضوٗ گٔژھِتھ نوافلن ہُنٛد اہتمام کرُن۔ اور اَتھ سۭتۍ چھُ یہِ مسلہٕ تہِ پیش یِوان کہِ أکِس مُسافِرس چھُ افضل یِم سُننِ رواتب چھِ، سُہ کرِ ترک۔ سُننِ رواتب گٔے، ظہرس چھِ أسۍ پران ژورو فرضو برونٛٹھ ژور رکٲژ، ژورو پتہٕ چھِ پران أسۍ زٕ۔ مغربس چھِ أسۍ پران ترٛیٚیو رکٲژو پتہٕ زٕ رکٲژ۔ عشاہس چھِ أسۍ پران ژورو رکٲژو پتہٕ زٕ رکٲژ۔ یِمن چھِ ونان سُننِ رواتب۔ یِتھے پٲٹھۍ چھِ أسۍ پران فجر پتہٕ زٕ رکٲژ۔ البتہ رسول کریم صلی اللہ علیہ وسلم ہُنٛد عادت مبارکہ اوس، نہ ترٲو تِمو سفرس منٛز زانٛہہ فجرٕچ زٕ سُنت اور نہ ترٲوکھ زانٛہہ وِتر۔ باقٕے یِم تہِ سُننِ رواتب چھِ، ظہرٕ برونٛٹھ ژور، ظہرٕ پتہٕ زٕ، یِتھے پٲٹھۍ مغرب پتہٕ زٕ رکٲژ اور عشاء پتہٕ زٕ رکٲژ، یِم سُننِ رواتب چھُ افضل أکِس مُسافِرس ترک کرٕنۍ۔ البتہ سُنت یِم زٕ أسۍ پران چھِ فجرس برونٛٹھ، یِتھے پٲٹھۍ أسۍ وِتر پران چھِ، یِہُنٛد عادت مبارک اوس رسول کریم صلی اللہ علیہ وسلم کہِ سفرس منٛز ٲسۍ نہٕ یِم زٕ رکٲژ تہٕ بیٚیہِ وِتر ترٛاوان کینٛہہ۔ یِمو علاوٕ یِم تہِ نوافل چھِ، کانٛہہ اِنسان چھُ اشراق پران، کانٛہہ اِنسان چھُ کُنہِ تہِ قٕسمٕکۍ نوافل پران، اَمیُک چھُ أکِس مُسلمانس اجازت۔ اور یِمن نوافلن منٛز یی یہِ تہِ کہِ اکھ مُسلمان کرِ اہتمام، چاہے یہِ گاڑِ منٛز آسہِ، چاہے جہازس منٛز آسہِ یا ٹرینہِ منٛز آسہِ، یہِ گژھِ یہِ سُنت زِندٕ کرُن، عام نوافلن ہُنٛد گژھِ اہتمام کرُن۔ البتہ یۄس وۄنۍ فرض نٮ۪ماز چھِ، فرض نٮ۪ماز ہیٚکیٛاہ اکھ اِنسان ٹرینہِ منٛز پٔرِتھ، جہازس منٛز پٔرِتھ، یا کُنہِ ساتہٕ ہیٚکہِ ناوِ ہُنٛد سفر تہِ ٲسِتھ؟ اتھ مُتعلق چھِ تفصیٖل یِتھ پٲٹھۍ کہِ اگر اکھ اِنسان، یِتھ پٲٹھۍ تۄہہِ اَمہِ برونٛٹھ بوٗزِو مسٲیِل، کانٛہہ اِنسان چھُ ایئرپورٹس پٮ۪ٹھ، أمِس چھِ 2 بجے فلایٹ اور اَمہِ ساتہٕ چھُ ظہر نٮ۪مازِ ہُنٛد وقت دٲخل گوٚمُت۔ أمِس چھِ پَے کہِ یوٚتَن مےٚ گژھُن چھُ، تَتہِ واتہٕ بہٕ عصرٕ پَتہٕ۔ گوٚو، اَتہِ نَس چھُنہٕ کٕہٕنۍ اِشکال کہِ یہِ اِنسان ہیٚکہِ ظہر نٮ۪مازِ سۭتۍ عصر تہِ پٔرِتھ، تِکیٛازِ یہِ چھُ سفرَس منٛز دٲخل گوٚمُت۔ أمِس چھُ ایئرپورٹس پٮ۪ٹھ اَمہِ قٕسمٕچ گُنجٲیِش کہِ یہِ ہیٚکہِ اَصٕل پٲٹھۍ ظہر نٮ۪مازِ سۭتۍ عصر تہِ جمع کٔرِتھ۔ دوٚیمِس صوٗرتس منٛز اگر أمِس اِنسانس باسان چھُ کہِ بہٕ واتہٕ پننِس سفرٕ کِس جایہِ، واتہٕ بہٕ نٮ۪مازِ ہٕنٛدِس وقتس دوران، یعنی صُبحس چھِ کٲنٛسہِ اِنسانس 10 بجے، 11 بجے فلایٹ، 1 گھنٹہٕ، 2 گھنٹہٕ بعد چھُ یہِ واتان پننِس ڈیسٹِنیشنس پٮ۪ٹھ، اور اَمہِ ساتہٕ چھُ آسان ظہر وقت، أمِس چھُنہٕ کُلیتن اجازت کہِ یہِ کیٛاہ پرِ یہِ نٮ۪ماز برونٛٹھٕے جہازس منٛز، تِکیٛازِ نہ چھُ وُنہِ وقتٕے گوٚمُت دٲخل اور نہ چھُ وُنہِ أمِس کانٛہہ عُذرٕے بنان حظ۔ یِتھَے پٲٹھۍ اگر اِنسان، أمِس باسان چھُ کہِ أمِس چھُ 1 بجے فلایٹ، 3 بجے واتہِ پننِس علاقس منٛز، یہِ ہیٚکہِ اَمہِ ساتہٕ یہِ نٮ۪مازِ ظہر ادا کٔرِتھ تَتھ جایہِ یوٚت یہِ واتہِ۔ اَمہِ ساتہٕ تہِ چھُنہٕ أمِس اجازت یہِ نٮ۪ماز جہازس منٛز پرنس، تِکیٛازِ اَمیُک وقت چھُ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ یہِ پننِس منزلس واتہِ، بیٚیِس ایئرپورٹس پٮ۪ٹھ واتہِ، تَمہِ ساتہٕ آسہِ وُنہِ ظہرُک وقت موٗجوٗد۔ گوٚو، یِمن دۄن حالتن منٛز، أکِس حالتس منٛز ہیٚکہِ یہِ گۄڈَے ایئرپورٹس پٮ۪ٹھ نٮ۪ماز پٔرِتھ، دوٚیمِس حالتس منٛز ہیٚکہِ نہٕ یہِ جہازس منٛز نٮ۪ماز پٔرِتھ کینٛہہ۔ الا کتھ صوٗرتس منٛز چھُ اِنسانس جہازس منٛز یا ٹرینہِ منٛز نٮ۪ماز پرنس اجازت؟ ییٚمہِ ساتہٕ أمِس باسہِ کہِ بہٕ واتہٕ، نٮ۪مازِ ہُنٛد وقت آسہِ ختم گوٚمُت، اَدٕ واتہٕ بہٕ پننِس منزلِ مقصوٗدس۔ أمِس چھُنہٕ کٕہٕنۍ چارٕ کہِ اَمہِ ساتہٕ پرِ یہِ نٮ۪ماز جہازس منٛز یا ٹرینہِ منٛز۔ چوٗنٛکہِ اکثر چھِ یِم حالات اَسہِ پٲدٕ گژھان، کُنہِ ساتہٕ چھُ لانگ فلایٹ آسان یا کُنہِ ساتہٕ چھُ آسان لانگ سفر آسان، اَسہِ چھِ کُنہِ ساتہٕ زٕ وقت تہِ، ترٛےٚ وقت تہِ کُنہِ ساتہٕ فلایٹہِ منٛزٕے گُزران۔ اور ییٚمہِ ساتہٕ اِنسانَس پَے آسہِ کہِ ییٚمہِ ساتہٕ بہٕ جہازٕ منٛز بۄن وَسہٕ، اَمہِ ساتہٕ آسہِ نٮ۪مازِ ہُنٛد وقت مۄکلیومُت۔ گوٚو، أمِس چھُ یِوان نٮ۪مازِ ہُنٛد وقت سورُے فلایٹہِ منٛز۔ اَمہِ ساتہٕ کیٛاہ کَرِ یہِ؟ چوٗنٛکہِ یہِ چھُ نوٚو مسئلہٕ یُس اہلِ علمن درپیش آو۔ یِم مسائل ٲسۍ نہٕ برٛونٛٹھمِس زمانس منٛز، اور اہلِ علمو ییٚمہِ ساتہٕ اَتھ متعلق اجتہاد کوٚر، چوٗنٛکہِ نٮ۪مازِ ہُنٛد وقت خٲرج گژھُن چھُ، یا نٮ۪مازِ ہُنٛد وقت، یہِ چھُ حساس۔ اور اگر اِنسان پنٕنۍ نٮ۪ماز ڈِلے کرِ، نتیٖجہٕ نیرِ، یہِ پرِ نٮ۪ماز غٲرِ وقتس۔ اوے چھِ اہلِ علم اجتہاد کٔرِتھ یہِ ونان کہِ اِنسانس چھُ اجازت کہِ یہِ ہیٚکہِ فلایٹہِ منٛز یا یہِ ہیٚکہِ ٹرینہِ منٛز نٮ۪ماز پٔرِتھ۔ پرٕنۍ کِتھ پٲٹھۍ چھِس نٮ۪ماز؟ نٮ۪ماز چھِ أمِس اِنسانس پرٕنۍ کہِ اگر اِنسانس باسہِ، أمِس آسہِ اِمکان کہِ یہِ ہیٚکہِ کھڑا گٔژھِتھ، کُنہِ ساتہٕ چھُ ہٮ۪کان کُنہِ جہازس منٛز پرٛیر روٗم تہِ آسان۔ گوٚو، اَتھ جہازس منٛز ہیٚکہِ اِنسان اَصٕل پٲٹھۍ سیپریٹ کھڑا گٔژھِتھ اور قبلُک کَرِ یہِ، کٲنٛسہِ پرٛژھِ قبلہٕ کَپٲرۍ چھُ۔ گوٚو، یِم دۄشوَے چیٖز چھِ أمِس، تِکیٛازِ دۄشوَے چیٖز چھِ أمِس پٮ۪ٹھ فرض۔ اَکھ چھُ أمِس رُکُن اور اَکھ چھُ أمِس شرط۔ یعنی استقبال قبلہ کرُن، قبلس کُن نماز پرٕنۍ، یہِ چھُ نمازِ ہُنٛد شرط۔ یِتھے پٲٹھۍ نماز کھڑا پرٕنۍ چھُ أمۍ سٕنٛدِ خٲطرٕ رُکُن۔ یِم دۄشوَے رُکُن چھِنہٕ پٮ۪وان یا دۄشوَے چیٖز چھِنہٕ پٮ۪وان توٚتَتھ تام، یوٚتَتھ تام اِنسانس سُہ عذر لاحق گژھِ۔ کُنہِ ساتہٕ لگہِ نہٕ پَے کہِ قبلہٕ کَپٲرۍ چھُ۔ کوٗشِش چھِ اِنسانس کرٕنۍ۔ کُنہِ ساتہٕ چھِ ڈیزرٹس منٛز پران، صحراہس منٛز پران اِنسان نماز۔ أمِس چھِ نماز پرٕنۍ، أمِس چھُ اکھ غالب گُمان اَنُن کہِ مےٚ کَپٲرۍ چھُ قبلہٕ۔ أمِس ییٚمہِ ساتہٕ ذہن آو کہِ نہ، قبلہٕ چھُ ییٚمہِ سایڈٕ، یہِ پرِ اَپٲری نماز۔ اگرچہِ پتہٕ أمِس باسیو کہِ مےٚ ہسا ٲس پٔرمٕژ بیٚیِس سایڈس، مگر چوٗنٛکہِ ییٚمہِ ساتہٕ یہِ اجتہاد کران چھُ اور یہِ چھُ کُنہِ نتیٖجس پٮ۪ٹھ واتان کہِ قبلہٕ چھُ یپٲرۍ، اَمہِ پتہٕ چھُ یہِ نماز پران اپٲری، أمۍ سٕنٛز نماز چھِ نکھٕ وسان۔ یِتھے پٲٹھۍ چھُ أمِس فلایٹہِ منٛز یا أمِس چھُ ٹرینہِ منٛز گۄڈٕنیتھ معلوٗم کرُن کہِ قبلہٕ کپٲرۍ چھُ۔ گۄڈٕنیُک شرط چھُ أمِس استقبال قبلہٕ کرُن، اور اَمہِ پتہٕ چھُ أمِس دوٚیِم رُکُن ادا کرُن، أمِس چھِ یہِ نماز پرٕنۍ کھڑا۔ چوٗنٛکہِ ییٚمہِ ساتہٕ أسۍ وَنان چھِ فلایٹہِ منٛز اگر اِنسان سیٖٹَس پٮ۪ٹھ کھڑا گژھِ، یہِ ہیٚکہِ کھڑا گٔژھِتھ، البتہ رکوع سجدٕ ہیٚکہِ نہٕ یہِ کٔرِتھ کینٛہہ۔ سیٖٹَس پٮ۪ٹھ، جہازٕ کِس سیٖٹَس پٮ۪ٹھ ہیٚکہِ یہِ کھڑا گٔژھِتھ، مگر رکوع سجدٕ ہیٚکہِ نہٕ کٔرِتھ کینٛہہ۔ اور اَتھ چھُ اجازت کہِ اِنسان ہیٚکہِ اَمہِ ساتہٕ اِشارو تل، یعنی یہِ ہیٚکہِ رکوع خٲطرٕ تھوڑا جُکِتھ اور سجدٕ خٲطرٕ ہیٚکہِ جُکِتھ، البتہ سجدٕ خٲطرٕ گژھِ تھوڑا رکوع کھۄتہٕ زیادٕ جُکُن، اَتھ گژھِ فرق باسٕنۍ۔ یعنی اگر یہِ تھوڑا رُکان، لٮ۪مان چھُ رکوع خٲطرٕ، اَمہِ کھۄتہٕ تھوڑا زیادٕ چھُ أمِس لٮ۪مُن سجدٕ خٲطرٕ، یُتھ فرق باسہِ کہِ ہُہ چھُ رکوع تہٕ یہِ چھُ سجدٕ۔ تِکیٛازِ رسول کریم صلی اللہ علیہ وسلم فرمو، عبداللہ بن عمر رضی اللہ تعالی عنہ، یہِ چھِ روایت کران کہِ رسول کریم صلی اللہ علیہ وسلم آو پرٛژھنہٕ، کانٛہہ اِنسان پرِ ناوِ منٛز نماز، ناوِ منٛز نماز پرنس متعلق آو پرٛژھنہٕ حضرت رسول کریم صلی اللہ علیہ وسلم۔ روایت چھُ کران عبداللہ بن عمر، اور یہِ حدیث چھُ اوٚنمُت امام حاکمن پننہِ کتابہِ المستدرکس منٛز، اور یہِ چھُ ونان کہِ یہِ ہسا چھُ بخاری تہٕ مسلم کِس شرطس پٮ۪ٹھ۔ اتھ حدیثس منٛز چھُ، ییٚمہِ ساتہٕ پرٛژھنہٕ آو حضرت رسول کریم صلی اللہ علیہ وسلمن کہِ اکھ انسان کِتھ پٲٹھۍ پرِ ناوِ منٛز نماز، فرمو رسول کریم صلی اللہ علیہ وسلم، کہِ ناوِ منٛز چھِ نٮ۪ماز أمِس پرٕنۍ کھڑا، الا ان تخاف الغرق، صرف أکِس حالتس منٛز ہیٚکہِ یہِ پتھر بِہِتھ، اگر أمِس خوف گژھِ کہِ بہٕ ہٮ۪کہٕ غرق گٔژھِتھ۔ تِکیٛازِ کُنہِ ساتہٕ چھُ کٔشتی آسان، بیلنس چھِنہٕ روزان، یا کٔشتی چھِ آسان کُنہِ ساتہٕ اورٕ نژان۔ اتھ حالتس منٛز چھُ أمِس رسول کریم صلی اللہ علیہ وسلم فرماوان کہِ یہِ ہیٚکہِ امہِ ساتہٕ یہِ نٮ۪ماز بِہِتھ پٔرِتھ۔ نتہٕ چھِ ناوِ منٛز تہِ، اور یِہوٚے قیاس کرو أسۍ جہازس منٛز یا ٹرینہِ منٛز۔ گوٚو، اَسہِ چھِ زٕ صوٗرت اَتنَس یِوان۔ اَکھ صوٗرت گٔے کہِ نٮ۪ماز قبلس کُن پَرٕنۍ، یہِ تہِ چھُ شرط۔ اور دوٚیِم چیٖز چھُ اَسہِ نٮ۪ماز کھڑا پَرٕنۍ۔ قبلس متعلق کرِ اکھ اِنسان غالب گُمان یا کٲنٛسہِ پرٛژھِ، بہتر گوٚو کٲنٛسہِ پرٛژھُن۔ اگر نہٕ یہِ کٲنٛسہِ ہیٚکہِ پرٛژھِتھ، اَمہِ پتہٕ کرِ یہِ غالب گُمان کہِ قبلہٕ کپٲرۍ چھُ، پرِ یہِ نٮ۪ماز۔ اگرچہِ پتہٕ آسہِ أمہِ بغیر قبلہٕ پٔرمٕژ نٮ۪ماز، حرجہِ چھُنہٕ یہِ، تِکیٛازِ اتھ چیٖزس منٛز چھُ اَسہِ شریعتس منٛز آسٲنی آمٕژ دِنہٕ۔ البتہ گۄڈٕنیتھ چھُ أمِس اِنسانس اجتہاد کرُن۔ دوٚیِم چیٖز چھُ أمِس نٮ۪مازِ منٛز کھڑا گژھُن چھُ أمِس سٕنٛدِ خٲطرٕ رُکُن۔ یہِ رُکُن چھُ أمِس بہرحال ادا کرُن، الا اگر اِنسان ہیٚکہِ نہٕ کھڑا گٔژھِتھ۔ چوٗنٛکہِ یُس اَسہِ حدیث ووٚن، رسول کریم صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ پرٛژھنہٕ آو، ناوِ منٛز کِتھ پٲٹھۍ پرو نٮ۪ماز؟ فرمووُکھ، صل قائما، نٮ۪ماز پر ژٕ کھڑا، الا ان تخاف الغرق، الا اگر ژےٚ غرق گژھنُک خوف آسہِ، تَمہِ ساتہٕ ہٮ۪کَکھ ژٕ نٮ۪ماز پتھر پٔرِتھ۔ اور یہِ چھُ اَسہِ عموٗمی قاعدٕ نٮ۪مازِ متعلق۔ عمران بن حصین رضی اللہ تعالی عنہ، یہِ چھُ سُہ صحابی، یہِ چھُ کران بیان، كانت بي بواسير، دپان مےٚ اوس تکلیف بواسیٖر۔ عمران بن حصین رضی اللہ تعالی عنہ، أمِس اوس تکلیف بواسیٖر اور أمۍ پرٛژھ حضرت رسول کریم صلی اللہ علیہ وسلم نمازِ متعلق۔ فرموس رسول کریم صلی اللہ علیہ وسلم، صل قائما، نماز پر سا کھڑا، نماز پر سا کھڑا، فإن لم تستطع فقاعدا، اگر نہٕ کھڑا ہیٚککھ نماز پٔرِتھ، تیٚلہِ پر نماز پتھر بِہِتھ۔ فإن لم تستطع، اگر نہٕ پتھر بِہِتھ تہِ ہیٚککھ نماز پٔرِتھ، فعلى جنب، تیٚلہِ ییٚمہِ لرِ ژٕ پرکھ، دٔچھنہِ لرِ پرکھ، کھورِ لرِ پرکھ، ییٚمہِ پوزیشن انسان بِہِتھ آسہِ مرضہٕ کِس حالتس منٛز۔ اللہ تعالیٰ کٔرِن اَسہِ صحت تہٕ ایمان عطا۔ اگر کُنہِ ساتہٕ اَمہِ قٕسمٕچ نوبت واتہِ کہِ انسان ہیٚکہِ نہٕ پتھر تہِ بِہِتھ، یہِ چھُ چارپایہِ پٮ۪ٹھ یا یہِ چھُ بسترس پٮ۪ٹھ علیل، أمِس چھُ قبلہٕ تہِ بیٚیہِ سایڈس، اگر أمِس مُمکِن گژھِ، اَمہِ ساتہٕ چھُ أمِس قبلہٕ رۄخ گژھُن، تِکیٛازِ بٮ۪مارس چھِ یِم چیٖز سخت گژھان۔ البتہ یہِ ہیٚکہِ نہٕ کھڑا گٔژھِتھ، یہِ ہیٚکہِ نہٕ پتھر بِہِتھ۔ اَمہِ ساتہٕ ییٚمہِ لرِ یہِ شۄنٛگِتھ آسہِ، تَمہِ لرِ چھُ أمِس نٮ۪ماز پرٕنۍ، تِکیٛازِ یہِ چھُ اَسہِ ہیٚچھناوان عمران بن حصین رضی اللہ تعالی عنہ یتھ حدیثس منٛز، ییٚمِچ روایت چھُ کران بخاری، بخاری شریفس منٛز چھُ یہِ حدیث، اور امیُک راوی چھُ عمران بن حصین رضی اللہ عنہ، یُس ونان کہِ مےٚ ہسا اوس بواسیٖر، ییٚمہِ ساتہٕ مےٚ پرُژھ اتھ متعلق حضرت رسول کریم صلی اللہ علیہ وسلمن، اور تِمو ووٚن مےٚ، تِمو فرمو مےٚ، صل قائما، نماز پر کھڑا، فإن لم تستطع، اگر نہٕ کھڑا ہیٚککھ پٔرِتھ، فقاعدا، تیٚلہِ بِہِتھ، فإن لم تستطع فعلى جنب، اور اگر نہٕ بِہِتھ تہِ ہیٚککھ نماز پٔرِتھ، تیٚلہِ پر پننہِ لرِ نماز۔ اور اتھ منٛز پیوٚو مےٚ اکھ مسلہٕ یاد کہِ یُس اَتہِ غالباً اَسہِ مساجدن منٛز پیش چھُ یِوان کہِ کُنہِ ساتہٕ چھُ کانٛہہ اِنسان یِوان، یہِ چھُ مسجد منٛز دٲخل گژھان اور أمِس چھُنہٕ آسان صحت اجازت دِوان، یہِ ہیٚکہِ کنٹِنیو کھڑا روٗزِتھ۔ واریاہن مساجدن منٛز وٕچھِو تُہۍ، اورٕ چھُ یِوان اِنسان پکان پکان اور نماز چھُ لاگان یہِ کُرسی پٮ۪ٹھ پتھر بِہِتھ۔ أمۍ سٕنٛز نماز چھِ باطل، أمۍ سٕنٛز نماز چھِ باطل، تِکیٛازِ ییٚمِس اِنسانس یوٗتاہ طاقت چھُ، یہِ آو گرِ پٮ۪ٹھ 10 قدم، 15 قدم کٔرِتھ اور اَمہِ پتہٕ ژاو یہِ مسجد، أمِس چھُنہٕ کُلیتاً اجازت کہِ یہِ کیٛاہ لاگہِ نماز کُرسی پٮ۪ٹھ پتھر بِہِتھ، بلکہِ أمِس اِنسانس چھُ اورٕ یِتھ کُرسی استعمال کرنس اجازت، البتہ گۄڈٕنیتھ لاگہِ یہِ نماز کھڑا۔ مےٚ چھِ اَمہِ برونٛٹھ تہِ شاید یہِ وضاحت کٔرمٕژ، تِکیٛازِ یہِ مسلہٕ چھُ اَسہِ پرٛٮ۪تھ کُنہِ مسجد منٛز پیش یِوان۔ ییٚتہِ اِکا دُکا اِنسان چھُ لاگان نٮ۪ماز پتھر بِہِتھ۔ یُس اِنسان گرِ آو پکان پکان، گوٚو أمِس اِنسانس چھِ ییٖژاہ کیپیسٹی، أمِس چھُ یوٗتاہ طاقت، یہِ ہیٚکہِ کینٛژس ٹایمس قیام کٔرِتھ۔ گوٚو أمِس چھُ کُنہِ تہِ صوٗرتس منٛز نٮ۪ماز لاگٕنۍ کھڑا۔ ییٚمہِ ساتہٕ أمۍ نٮ۪ماز کھڑا لٲج، اور یہِ چیٖز چھُ أمۍ سٕنٛدِ خٲطرٕ رُکُن۔ یہِ رُکُن چھُ تیٚلہِ گژھان ساقط، ییٚمہِ ساتہٕ اِنسانس طاقت آسہِ نہٕ کھڑا روزنُک۔ صحابہٕ ٲسۍ صحابن ہٕنٛدِس دورس منٛز تمہِ حسابہٕ نٮ۪ماز پران کہِ بٮ۪مار اگر کانٛہہ اوس آسان، تٔمِس اوس اکھ دِوان اکہِ طرفہٕ پھیوٚک، بیٛاکھ اوسُس دِوان بیٚکہِ طرفہٕ پھیوٚک۔ یعنی أمِس ٲسۍ یِوان انان، پھیٚکٮ۪ن پٮ۪ٹھ ٲسِس انان اور پتہٕ ٲسِس صفس منٛز کران کھڑا۔ سٲنِس زمانس منٛز چھُنہٕ امہِ قٕسمٕکۍ بٮ۪مار مسجد یِوان کینٛہہ۔ گوٚو یُس وۄنۍ یِوان چھُ، یہِ چھُ آسان عموٗماً قدم کران۔ یُس اِنسان پننہِ گرِ نیرِ پکان پکان، أمِس چھُ پنُن صحت اجازت دِوان، یہِ ہیٚکہِ پیدل 10 قدم، 15 قدم کٔرِتھ مسجد تام، اور امہِ پتہٕ آو یہِ مسجد، أمِس چھُ کُنہِ تہِ صوٗرتس منٛز نٮ۪ماز پرٕنۍ کھڑا۔ وۄنۍ چھُ یہِ نٮ۪ماز پران اور اتھ دوران چھُ أمِس باسان کہِ کمر ہیٚکہِ نہٕ مےٚ اجازت دِتھ کنٹِنیو کرنس، امہِ ساتہٕ ہیٚکہِ یہِ پتہٕ۔ اور یِم شرعی احکام بوزنہٕ پتہٕ تہِ سُہ اِنسان چھُ پنٕنۍ نٮ۪ماز ضایع کران۔ تِکیٛازِ واریاہن جایَن وٕچھ اَسہِ، گوٚو اَسہِ ذٲتی تجرُبہٕ گوٚو مےٚ کہِ کینٛژن بُزرگن ووٚن کہِ نٮ۪ماز لاگ سا کھڑا پتہٕ بیٚہہ پتھر حظ۔ مگر مےٚ وٕچھ پننیو أچھو، واللہ، کُنہِ ساتہٕ چھُ آسان بہٕ، تٔمِس چھُ باسان کہِ مےٚ چھُنہٕ مولوی صٲب وٕچھان کینٛہہ، سُہ لاگان پتھر بِہِتھ نٮ۪مازَس، مےٚ ییٚلہِ وٕچھان پتہٕ لاگان کھڑا حظ۔ گوٚو أمِس اِنسانَس چھُنہٕ دراصل یہِ چیٖز ہضم گوٚمُت کینٛہہ، حالانکہِ مےٚ چھُنہٕ اَتھ منٛز کٕہٕنۍ نۄقصان۔ اَسہِ چھِ ذِمہٕ دٲری، یہِ ممبر چھُ اَسہِ ہیٚچھناوان، یہِ مقام تہٕ منصب چھُ اَسہِ یہِ ذِمہٕ دار بناوان کہِ اگر اَسہِ دیٖنُک کانٛہہ علم چھُ، اگر اَسہِ کُنہِ شرعی حُکم کانٛہہ علم چھُ، یہِ چھُ اَسہِ واتناوُن تٔمِس اِنسانَس نِش، ییٚمِس نہٕ اَمِچ پَے چھِ، تِکیٛازِ یِہوٚے چھِ سانہِ خٲطرٕ اِنشاءاللہ فلاح تہٕ بہبوٗد، وَنَن وٲلِس خٲطرٕ تہِ اور بوزَن وٲلِس خٲطرٕ۔ تِکیٛازِ ییٚلہِ وَنَن وول شرعی رہنمٲیی کَرِ اور لُکھ بوزَن، پَتہٕ کَرَن اَتھ پٮ۪ٹھ عمل، اِنشاءاللہ بَنہِ یہِ سارنٕے خٲطرٕ دُنیاہَس منٛز تہِ اور آخرتَس منٛز تہِ کامیٲبی ہُنٛد سبب۔ اللہ تعالیٰ دِیِن اَسہِ یِمَن احکامَن پٮ۪ٹھ عمل کَرُن توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين. الحمد لله رب العالمين، الصلاة والسلام على سيد الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين، أما بعد. يقول الله عز وجل بعد أعوذ بالله من الشيطان الرجيم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. وقال النبي صلى الله عليه وسلم: من صلى علي صلاة واحدة صلى الله عليه بها عشرا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم اشف مرضانا ومرضى المسلمين، واغفر لجميع موتانا وموتى الحاضرين. اللهم اغفر لنا ولوالدينا ولمشايخنا ولأساتذتنا ولأحبابنا ولأرواحنا. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا من بلائك قبل ذلك. اللهم تب علينا قبل الموت وهون علينا سكرات الموت ولا تعذبنا بعد الموت يا خالق الحياة والموت يا خالق الحياة والموت، يا حي يا قيوم برحمتك نستغيث. اللهم انصر من نصر دين محمد صلى الله عليه وسلم واجعلنا منهم، واخذل من أعرض عن دين محمد صلى الله عليه وسلم ولا تجعلنا منهم. آمين. عباد الله، رحمكم الله، إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون. اذكروا الله يذكركم وادعوه يستجب لكم ولذكر الله أكبر والله يعلم ما تصنعون. اے رب العالمین، منگان چھِ، از تہِ چھِ اَسہِ واریاہ مُسلمانو سوالِ دعا کٔرمٕتۍ۔ رب العالمین، منگان چھِ، ییٚمۍ ییٚمۍ مُسلمانن اَسہِ یہِ ذِمہٕ دٲری تھٲو، رۄبا، منگان چھِ، یِمن چھِ ییٚتہِ۔